JKLH، سٲنۍ خاص نشریات گراؤنڈ زیٖرو رپورٹ یُس کٲشرِس منٛز چھُ پیش سپدان، اور وِزِ وِزِ چھِ أسۍ کوٗشِش کران کہِ یُس زن سٲنۍ ثقافت، تہذیٖب، علم تہٕ تمدُن چھُ، تتھ برو أسۍ لول۔ اور آز چھِ أسۍ ڈوٗر شہابادس منٛز، اور ییٚتہِ اگر أسۍ کتھ کرو ادارۂ تحقیقات علمیہ و دارالمولفین، تمہِ اشتراک سۭتۍ، تِہنٛدِ اشتراک سۭتۍ کوٚر آز ییٚتہِ یُس زن رسمِ رونمٲیی سۄ سپدے انجام اَمہِ کِتابہِ ہٕنٛز، اور کِتابہِ ہٕنٛدۍ مصنف یِم زن چھِ، تِم چھِ مرحوٗم ابو طارق غلام نبی میٖر صٲب۔ اَسہِ سۭتۍ چھِ ڈسٹرکٹ سیشن جج وجاہت صٲب تہِ، میٖر وجاہت، چوٗنٛکہِ یِم تہِ خاندانس سۭتۍ تعلق تھاوان، اور مشہوٗر معروٗف قلمکار تہٕ مصنف منشور بانہالی صٲب۔ گۄڈٕ کرو أسۍ کتھ وجاہت صٲبس سۭتۍ۔ وجاہت صٲب، سٮ۪ٹھاہ جان، چوٗنٛکہِ علم و ادبُک یُس زن آستان چھُ، سُہ چھُ ڈوٗر شہاباد، تہٕ اکھ عظیٖم شخصیت مرحوٗم ابو طارق غلام نبی میٖر صٲب، کیٛاہ چھُو تُہۍ یژھان وَنُن؟ بڑٕ مشکوٗر چھُس بہٕ ذرائع ابلاغُک تہٕ بیٚیہِ تمام شُرکاہن ہُنٛد، یَتھ منٛز عٲلِم، دٲنِش تہٕ بیٚیہِ سیاستس سۭتۍ، سمٲجیاتس سۭتۍ، ہر کُنہِ شعبس سۭتۍ مُنسلک یِم تہِ چھِ، بیٚیہِ ادبس سۭتۍ یِم تہِ محبت تہٕ شفقت تھاوَن وٲلۍ ٲسۍ ابو طارق میٖر غلام نبی صٲبٕنۍ، تِم ٲسۍ آز اتھ شٲمِل۔ سردی ٲس، وقت چھُ لۄکٕٹۍ، اس کے باوجود بھی صبح 11 بجے سے لے کر ابھی تقریباً سپہر ہونے کو آیا ہے، ہمارے ساتھ جڑے ہیں، چائے سے ہی گزارا کر چکے ہیں۔ یہ ان کی محبت کا اظہار ہے اور یہ محفل اس کا نشان ہے۔ ابو طارق میرے تایا جان تھے، جو تقریباً 35 کتابوں کے مصنف رہے ہیں اور شائع کی ہے۔ ہم بھی اسی نقوش قدسی کی ایک چھوٹے سے قطرے ہیں اور ذریعے ہیں کہ ہم اس امانت کو بطور نقوش قدسی اس کی خیانت کر سکیں اور اس کو ہم آگے بڑھا سکیں۔ میں بڑا مشکور ہوں آپ کا، سب کا، جتنے بھی آج ہمارے ساتھ جڑے ہیں۔ آج لوگوں کے تاثر، جن کی انہوں نے خدمت کی تھی، ان کے تاثر ایک مجموعہ کتاب رشحات میں ہم نے شائع کی، اس کی آج رسم اجرا تھی۔ اس میں جتنے بھی لوگوں نے اپنی شفقت کا اظہار کیا ہے، اس کی علم دوستی کا اظہار کیا ہے، اس کی محبت اور شفقت کا اظہار کیا ہے، اور جو خوشبو انہوں نے بکھیری ہے، اس کا اظہار کیا ہے۔ ہم بھی اسی خوشبو سے منور ہے اور مشکور ہے۔ منشور بانہالی صٲب، کُنہِ تعارفٕکۍ محتاج چھِنہٕ یِم کینٛہہ۔ منشور صٲب، چوٗنٛکہِ وقتاً فوقتاً تُہٕنٛز سرپرستی اور تُہُنٛد یُس یہِ علم ادب چھُ، تَمِچ اکھ یُس زن مثال چھِ، سۄ چھِ یِوان دِنہٕ۔ کیٛاہ چھُو تُہۍ یژھان وَنُن أزچہِ محفِلہِ حوالہٕ؟ جناب، آپ کا شکریہ۔ بہٕ چھُس یہِ وثوٗق سۭتۍ وَنان کہِ ابو طارق صٲب ٲسۍ اکھ وراثتی عٲلِم اکھ۔ ان کے جینز میں یہ تھا۔ آز کل چھُ اَسہِ بوٚڑ اکھ المیہ کہِ وٕنکیٚس چھُ دُنیاہَس منٛز سپدان، آز چھُ اکھ ثقافتی یلغار، اکھ کلچرل انویژن چھُ۔ سون وراثت چھُ دۄہ کھۄتہٕ دۄہ ختم گژھان۔ تہٕ طارق صٲبن کٔر سۄ کٲم یۄس زن یونیورسٹین منٛز چھِ یِوان کرنہٕ۔ یہِ چھُ عجیٖب اتفاق کہِ تِم ٲسۍ نہٕ کُنہِ ستایشُک محتاج۔ تِمو یۄس کٲم کٔر، یِژھ ہِش کٲم چھُ کُنہِ تحقیٖقی ادارن منٛز یِوان کرنہٕ۔ یۄس اتھ، چوٗنٛکہِ عام لُکن چھُنہٕ مےٚ باسان تِہنٛدٮ۪ن یُس تِمو، یِہٕنٛز کنٹریبیوٗشن چھِ، تَمیُک چھُنہٕ وٕنہِ تِمن تیوٗت علم کہِ تِمو کۭژاہ کٲم چھِ کٔرمٕژ۔ تہٕ یہِ چھُ اتھ آز یُس تقریٖب سپٕز، مےٚ چھُ باسان، this will be a stepping stone۔ اَمہِ خٲطرٕ گژھِ اکھ، طارق صٲبُن چھُس بہٕ اَمہِ حسابہٕ شُکریہ ادا کران کہِ أکِس اولادِ صالح سٕنٛدِ حسابہٕ سۭتۍ یِمو کٲم کٔر۔ بٔڑ بار پہل۔ آ، یہِ کٔر، یہِ بنوو تِمو، یہِ بنووُکھ تِمو سانہِ خٲطرٕ اکھ بنوو یہِ حظ مشعلِ راہ۔ تہٕ یِتھی تۄہہِ تِمو کوٚر اکھ مثال قٲیِم کہِ تاکہِ أسۍ یِتھے پٲٹھۍ گژھن سٲنۍ بچہِ برونٛٹھ کُن کرٕنۍ۔ معروٗف مصنف قلمکار علی شیدا صٲب چھِ اَسہِ سۭتۍ وٕنکیٚس موجوٗد، اور آز یُس زن رسمِ رونمٲیی گٔے کِتابہِ ہٕنٛز ییٚتہِ گورنمنٹ ہایر سیکنڈری سکول ڈوٗروٗ کِس آڈیٹوریمس منٛز، اور یۄس کِتاب زن لیکھنہٕ آمٕژ ٲس ابو طارق غلام نبی میٖر مرحوٗم، اور شیدا صٲب ونن اتھ متعلق مزید کینٛہہ۔ شیدا صٲب، یُس یوٗجولی أسۍ وٕچھان چھِ کہِ یۄس زن ادبی سرگرمی اور کنٹریبیوٗشن اگر أسۍ وٕچھو، یِم زن سٲنۍ مصنفین حضرات چھِ، قلمکار حضرات چھِ، یۄس یہِ کِتاب چھِ اتھ متعلق تہٕ بیٚیہِ یُس زن ابو طارق غلام نبی میٖر مرحوٗم تِمن متعلق۔ السلام علیکم۔ یِتھ پٲٹھۍ تۄہہِ پتہ چھِ، ڈوٗروٗ شہباد چھُ ادبی طور سٮ۪ٹھاہ زرخیز علاقہٕ۔ یتھ علاقس منٛز چھُ اوسمُت مرحوٗم غلام رسول میٖر، تہٕ تِہنٛدسٕے خاندانس سۭتۍ وابستہٕ ٲسۍ ابو طارق غلام نبی میٖر صٲب، یُسٕے انتقال سپُد تِہُنٛد۔ یِم ٲسۍ علمس ادبس سۭتۍ وابستہٕ۔ یِمو چھُ واریاہ کِتابہٕ، واریاہ تحقیٖق کوٚرمُت، واریاہ محقق، بحیثیت محقق چھِ یِمو کٲم کٔرمٕژ۔ تہٕ یِم روٗدۍ ادبی تنظیٖمو علاوٕ، ادبی انجمنو علاوٕ دیٖنی انجمنن سۭتۍ زبردست پٲٹھۍ وابستہٕ۔ بلکہِ یِہُنٛد سورُے پوٗرٕ خاندان چھُ اَتھ علمی تہٕ ادبس سۭتۍ، علمس تہٕ ادبس سۭتۍ وابستہٕ۔ یِہٕنٛز ٲس اکھ کِتاب، یۄس زن اچھوپ ٲس، شایع ٲس نہٕ سپٕزمٕژ تِہنٛزِ حیٲتی منٛز، تہٕ سۄ کٔر یِہنٛدیو یِم زن باقٕے فرزند چھِ یا اہلِ خانہ چھِ، تِمو کوٚر سُہ کمپایل تہٕ سۄ گٔے ترتیٖب تہٕ تَمچی رسمِ روجمٲیی ٲس یہِ آز۔ اَتھ چھُ ناو رشہٕ۔ رشہٕ چھِ غلام نبی میٖر صٲبٕنۍ تِم مضامین یِم زن کینٛژھا یَتھ علاقس سۭتۍ وابستہٕ چھِ، کینٛژھا پوٗرٕ کٔشیٖرِ سۭتۍ وابستہٕ چھِ۔ کینٛژن شخصیتن ہُنٛد پٮ۪ٹھ تہِ چھِ کتھ آمٕژ کرنہٕ، کینٛژن علاقن ہٕنٛز کتھ تہِ چھِ آمٕژ کرنہٕ، کینٛژن ادیٖبن ہٕنٛز کتھ چھِ آمٕژ کرنہٕ، کینٛژن کِتابن پٮ۪ٹھ تہِ چھِ مضموٗن آمُت لیکھنہٕ۔ تہٕ کینٛہہ بیٚیہِ تہِ یِم زَن دیٖنی شخصیات چھِ یا ییٚتہِ چھِ آستانہِ عالیہ چھِ، ییٚتہِ مخدوٗم صٲبُن چھُ زیارت یا زیارتِ دستگیٖر صٲب چھُ، یِتھَے پٲٹھۍ ڈوٗروہَس پٮ۪ٹھ تہِ چھُ یِمو لیوٗکھمُت یوٗنانِ کشمیٖر ناوَس تحت۔ میٖر قٲسِم صٲبَس پٮ۪ٹھ، حمید اللہ شاہ آبادی صٲبَس پٮ۪ٹھ، میٖر سعد اللہ شاہ آبادی صٲبَس پٮ۪ٹھ، تہٕ اَمہِ علاوٕ غلام بادشاہ صٲبَس پٮ۪ٹھ، تِمَن پٮ۪ٹھ چھِ یِمو کٲم کٔرمٕژ۔ تحقیٖقٕچ کٲم چھِ یہِ واریاہ ٲسمٕژ تہٕ یہِ ٲس سٮ۪ٹھاہ بہتریٖن کوٗشِش، یۄس زَن یِہنٛدیو فرزندو، یِہنٛدِ اہلِ خانو آز کٔر ییٚتہِ، تہٕ یہِ کِتاب سپٕز آز ییٚتہِ اجرا۔ ٲس یہِ کہِ یۄس یہِ ادبی تقریٖب منعقد سپدے ییٚتہِ ڈوٗروٗ شاہ آبادس اندر، اور امیُک مُدا مقصد اوس یہِ کہِ اکھ یۄس زن مرحوٗم ابو طارق میٖر غلام نبی سٕنٛز کِتاب اور یُس زن سلسلہٕ چھُ اکھ علم و ادبُک، سُہ گژھِ بدستوٗر جٲری روزُن اور امیُک حلف تہِ تُل ییٚتہِ لُکو، یِم تہِ ییٚتہِ شُرکا ٲسۍ، اور تِہنٛز کوٗشِش تہِ چھِ یِہے کہِ یتھ گژھِ لول یُن برنہٕ۔ ظہوٗر رضوی، نیوز 18 نیٹ ورک، ڈوٗروٗ شاہ آباد۔